نبی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدیو دیوانو، تمام صحابہ کرامن ہٕنٛدیو پروانو، پیٖرِ پیٖران میٖرا محی الدین شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ سٕنٛدیو مُریٖدو، امام اعظم ابو حنیفہ رحمۃ اللہ علیہ سٕنٛدیو مقلدو، اعلیٰ حضرت عظیم البرکت الشاہ امام احمد رضا خان فاضل بریلوی رحمۃ اللہ علیہ سٕنٛدیو شیداؤ و معزز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله الخير الجزاء. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. بلبل ژٕ نالان گژھ دوان، شاہ مدینس ون سلام۔ ون تس چھُ بیکس مبتلا، صلوا علیہ دائما۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وبارك وسلم عليهم. اللهم اغفر ذنوبنا، اللهم استر عيوبنا، اللهم اشرح صدورنا، اللهم احفظ قلوبنا، اللهم نور قلوبنا، اللهم نور قبورنا، اللهم حصل مرادنا، اللهم يسر أمورنا، اللهم يسر أمورنا، اللهم تمم تقاصيرنا، اللهم نجنا مما نخاف يا خفي الألطاف برحمتك يا أرحم الراحمين. الحمد لله. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على رسول محمد صلى الله تعالى عليه وسلم وعلى آله وأصحابه وأولياء أمته وأزواجه وذرياته وأهل بيته وعلماء أهل سنته وعلماء أهل شريعته وعلماء أهل طريقته وعلماء أهل معرفته وعلماء أهل حقيقته أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. وقال محمد رسول الله صلى الله عليه وسلم: ألا إن مثل أهل بيتي فيكم مثل سفينة نوح، من ركبها نجا ومن تخلف عنها هلك. فقد قال الله تبارك وتعالى في القرآن المجيد، قال في شان حبيبه محمد صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبت سان، اللهم صل على سيدنا شفيعنا ومولانا محمد معدن الجود والكرم، وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نور من نور الله. صلى الله تعالى عليه وعلى آله وصحبه أجمعين. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. معزز سامعین کرام، بزرگو، عزیزو تہٕ جوانو، یہِ چھُ ماہ رمضان المقدس رٮ۪تھ۔ ماہ رمضان المبارکُک مقدس رٮ۪تھ، ییٚمہِ کِسٕے ترٛیٚیمِس تٲریٖخس پٮ۪ٹھ تاجدار دو جہاں، سرور ہر دو سرا، حبیب کبریا، رحمت للعالمین، انیس الغریبین، مراد المشتاقین، شفیع المذنبین، یعنی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز صاحبزادی، مخدوم کائنات، ملکہ فردوس بریں، نور چشم رحمت للعالمین، یۄس زن طیبہ ٲس، طاہرہ ٲس، راقیہ ٲس، عابدہ ٲس، ساجدہ ٲس، یعنی پرٛٮ۪تھ کُنہِ خصلتس منٛز ٲس سۄ باکمال، پرٛٮ۪تھ کُنہِ اوصافس منٛز ٲس افضل، پرٛٮ۪تھ کُنہِ صفاتن منٛز ٲس بہترین۔ کۄس؟ یعنی حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا اسُندُے وصال مبارک چھُ گوٚمُت ییٚتھۍ ماہ رمضان المبارک کہِ ترٛیٚیمہِ تٲریٖخ۔ کۄس؟ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا تمام جنتٕچن مستوراتن ہٕنٛز، یِم زن جنتی مستورات، تِہنٛز سردار، خاتون جنت ییٚمِس پیوٚو ناو۔ ییٚتھۍ تٲریٖخس پٮ۪ٹھ گوٚو حجرہ فاطمہ خٲلی۔ علی مرتضیٰ کرم اللہ تعالیٰ وجہہ، تِم گٔے أمِس نِش جُدا، تِم خاتوٗن گٔے جُدا، یِم زن ہیٚچھان ٲسۍ پردٕ کرُن ٲسۍ ہیٚچھان حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ توے فرمو پروردگار عالمینن ارشاد، قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔ 25مہِ سپارِ اندر رکوع 4۔ فرماو پروردگار عالمینن، دوٚپُن، اے میانہِ محبوبا، اے نبی تاجدار صلی اللہ علیہ وسلم، ژٕ ونکھ حض یِمن لوٗکن، ژٕ ونکھ حض یِمن میانٮ۪ن بندن، ژٕ ونکھ حض یِمن پننٮ۪ن اُمتین۔ دوٚپُکھ، اے میانیو بندو، اے میانیو اُمتیو، اے لوٗکو، بہٕ چھُسو نہٕ تۄہہِ کانٛہہ تہِ چیٖز منٛگان، بہٕ چھُسو نہٕ تۄہہِ کانٛہہ اجر طلب کران، مگر میانٮ۪ن اقربان سۭتۍ، میانٮ۪ن اہلِ بیتن سۭتۍ تھٲیِو تُہۍ محبت۔ ٹاٹھیو بزرگو، عزیز جوانو، میانیو عزیزو، پروردگار عالمینن فرمو پننِس محبوبس ارشاد، یا رسول اللہ صلی اللہ علیہ وسلم، اعلان کٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم، اے کلمہٕ پرن والیو اُمتیو، اے کلمہٕ گو، اے کلمہٕ پرن والیو لوٗکو، تۄہہِ میلیو میانی صدقہٕ سۭتۍ بارگاہ خداوندی، تۄہہِ میلیو پرٛٮ۪تھ کانٛہہ چیٖزا میلیو تۄہہِ میانہِ سۭتۍ، تۄہہِ میلیو کائنات میانہِ سۭتۍ، تۄہہِ میلیو مال دولت میانہِ سۭتۍ، تۄہہِ میلیو تمام دُنیا میانہِ سۭتۍ۔ بہٕ نہ چھُسو تۄہہِ کانٛہہ تہِ چیٖز ہٮ۪وان۔ بہٕ چھُسو نہٕ تۄہہِ کانٛہہ تہِ چیٖز ہٮ۪وان، مگر یُتُے چھُسو ونان کہِ تُہۍ تھٲیِو محبت، تُہۍ تھٲیِو قرابت، کٔرِو حٲصِل خٲری۔ إلا المودة في القربى۔ کانٛہہ تہِ چیٖز منٛگو نہٕ کینٛہہ، کانٛہہ تہِ چیٖز چھُسو نہٕ منٛگان کینٛہہ، رۄپیہِ چھُسو نہٕ منٛگان کینٛہہ، دولت چھُسو نہٕ منٛگان کینٛہہ، بغیر چھُسو یہِ ونان، تُہۍ تھٲیِو محبت میانٮ۪ن اہلِ بیتن سۭتۍ۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ روایت کران، روایت کرن کہِ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، قربان ہُنٛد مطلب کیٛاہ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ اہلِ بیتن ہُنٛد مراد کیٛاہ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ قال رسول اللہ صلی اللہ علیہ وسلم، فرمو نبی تاجدار صلی اللہ علیہ وسلم، علی و فاطمة و ولدهما۔ فرمو ٹٲٹھۍ محبوب صلی اللہ علیہ وسلم، علی کرم اللہ تعالیٰ وجہہ، بیٚیہِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، بیٚیہِ یِہِنٛدۍ اولاد، یِم تہِ قیامتس تام یِہِنٛدۍ اولاد یِن، تِم گٔے آلِ رسول صلی اللہ علیہ وسلم۔ میانیو ٹاٹھیو عزیزو، حضور تاجدار دو جہاں سید المرسلین صلی اللہ علیہ وسلم کہِ امہِ فرمانہِ مقدس منٛز سپدیو معلوم کہِ قربان ہُنٛد مراد چھُ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، بیٚیہِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، بیٚیہِ حسنین کریمین۔ یِمن سۭتۍ عقیدت تہٕ محبت تھاوُن چھُ اسہِ پٮ۪ٹھ وٲجِب، کیازِ سون عقیدٕ چھُ یی، کیازِ اسہِ چھِ دامنس کٔرمٕژ تھپھ نبی تاجدار صلی اللہ علیہ وسلم۔ یہِ تِم فرماوٮ۪ن، تتھ چھُ سُہ حُکم چھُ اسہِ بجا انُن، تٔمۍ نبی تاجدار صلی اللہ علیہ وسلم سُنٛد حُکم۔ شہنشاہ دو عالم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمو ارشاد، مشکات شریف 573 صفحہ نمبر۔ یُس مےٚ حدیث مبارک پیش کوٚر وۄنۍ، ألا إن مثل أهل بيتي فيكم مثل سفينة نوح۔ بے شک میٲنۍ اہلِ بیت چھِ یِژھٕے مثال، یِتھ پٲٹھۍ زن حضرت نوح علیہ الصلوۃ والسلام سٕنٛز ناو ٲس۔ من ركبها نجا، یُس اتھ پٮ۪ٹھ سوار گوٚو، تٔمۍ لوٚب نجات۔ یعنی ییٚمۍ محبت تھوو اہلِ بیتن سۭتۍ، تٔمۍ لوٚب نجات۔ ومن تخلف عنها خلف۔ اور یُس اتھ پتہٕ روٗد، ییٚمۍ زن نہٕ اتھ منٛز سوٲرۍ کٔر کینٛہہ، ییٚمۍ زن نہٕ یِمن سۭتۍ محبت تھوو کینٛہہ، سُہ گوٚو ہلاک، فرموو نبی تاجدار صلی اللہ علیہ وسلمس۔ کہ سُہ انسان گوٚو ہلاک، یُس نہٕ محبت تھایہِ، یُس نہٕ احترام کرِ، یُس نہٕ محبت تھایہِ اہلِ بیت رسول خدا صلی اللہ علیہ وسلم۔ فرمانِ مصطفیٰ صلی اللہ علیہ وسلم سٕنٛدِ مطابق سپدیو معلوم، یُس شخص اہلِ بیت رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اعتماد تہٕ فرما بردٲری کرِ اور یِمن سۭتۍ مودت تہٕ محبت تھاوِ، تٔمۍ لوٚب نجات۔ ییٚمۍ یِہٕنٛز مخالفت کٔر، سُہ گوٚو ہلاک۔ کُس گوٚو ہلاک؟ ییٚمۍ زن دشمنی تھٲو، یُس دشمنی تھاوِ اہلِ بیت رسول اللہ صلی اللہ علیہ وسلم۔ تمام اہلِ بیت یک طرف ترٲوِتھ، فاطمہ یک طرف ترٲوِتھ، علی المرتضیٰ یک طرف ترٲوِتھ، حسنین یک طرف ترٲوِتھ۔ سمرقند علاقس منٛز ٲس اکھ بیوہ خاتون، مگر یہِ ٲس آلِ رسول۔ یہِ ٲس آلِ رسول۔ أمِس ٲس تنگی آمٕژ، غربت ٲسٕس آمٕژ، مفلسی ٲسٕس آمٕژ۔ أمِس ٲسۍ پنٕنۍ بچہِ، یِم ٲسۍ فاقہٕ، یِم ٲسۍ التش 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 کران۔ یہِ گٔے دوان دوان أکِس مُسلمان سٕنٛدِس دروازس پٮ۪ٹھ۔ اَتی دیُتُن دستک، أمِس مُسلمانس دیُتُن دستک دروازس۔ أمۍ مُسلمانن، یہِ اوس پنُن، یہِ مُسلمان اوس دپان پننِس پانس، دپان اوس، بہٕ چھُس نا وفادارِ نبی، بہٕ چھُس نا داغدارِ نبی، بہٕ چھُس نا جانثارِ نبی، بہٕ چھُس نا غلامِ نبی صلی اللہ علیہ وسلم۔ مگر ییٚلہِ یہِ شہزادی گٔیَس، دوٚپنَس، اے مُسلمانو، اے نبی سٕنٛدِ وفادارو، اے نبی سٕنٛدِ غلامو، مےٚ چھِ پنٕنۍ بچہِ زٕ فاقے، تِم چھِ التش التش کران۔ بہٕ چھَس، اے مُسلمانو، اے نبی سٕنٛدِ وفادارو، نبی سٕنٛدِ جانثارو، بہٕ چھُس سید زادی، بہٕ چھُس آلِ رسول صلی اللہ علیہ وسلم۔ ییٚلہِ أمۍ مُسلمانن بوٗز، دوٚپنَس، اے خاتوٗن، اے خاتوٗن، اے خاتوٗن، مےٚ وَن ژٕ کیٛاہ؟ ژےٚ کۄس دٔلیٖل چھے؟ ژےٚ نِش کۄس دٔلیٖل چھے؟ ژےٚ کۄس دلالت چھکھ ژٕ پیش کران؟ مےٚ گژھِ ننُن، ژٕ چھکھ سید زادی، ژٕ چھکھ سید آلِ رسول صلی اللہ علیہ وسلم۔ یہِ گٔے پریشان، یہِ پردٕ نشیٖن خاتوٗن گٔے پریشان۔ دوٚپنَس، اے مُسلمانو، مےٚ نِش چھَنہٕ کانٛہہ تہِ جا، کانٛہہ تہِ دٔلیٖل چھَم نہٕ، یۄس دٔلیٖل بہٕ ژےٚ وَنَے کہِ بہٕ چھَس سید زادی، بہٕ کۄس دٔلیٖل وَنَے؟ دوٚپنَس، گژھ، ییٚلہِ ژٕ دٔلیٖل اَنَکھ مےٚ نِش، بہٕ ترٛاوٕ، بہٕ دِمَے ژےٚ یِمَن بَچَن کیُتھ دِمَے کینٛہہ۔ یہِ خاتوٗن درٛاے برونٛٹھ، یہِ ووت أکِس مجوٗسَس نِش، یُس آتش پرست اوس۔ یہِ اوس نہٕ مُسلمان کینٛہہ، یہِ اوس نہٕ داغدار کینٛہہ، یہِ اوس نہٕ نبی سُنٛد داغدار کینٛہہ، یہِ اوس نہٕ نبی سُنٛد جانثار کینٛہہ۔ ییٚلہِ أہنٛدِس دروازس پٮ۪ٹھ وٲژ یہِ خاتوٗن، سمرقند علاقٕچ، سمرقندٕچ سید زادی خاتوٗن، ییٚلہِ دستک دیُتُن دروازس، دوٚپنَس، اے خۄداے سٕنٛدِ بندو، بہٕ چھَسے سید زادی، مےٚ دِتہٕ خۄداے سٕنٛدۍ نٲے للہ دِتہٕ مےٚ کینٛژھا۔ مےٚ چھِ پنٕنۍ معصوٗم بچہِ ودان، یِم چھِم اللہ تش اللہ تش کران، بچٲوِتھ چھِم، بچٲوِتھ چھِم، یِم چھِم فاقے، مےٚ دِتہٕ کینٛژھا یِمن بچن کیُتھ۔ ییٚلہِ یہِ مجوٗسی گژھن کھڑا، دپان چھُس، اے سید زادی، ول اژ میٲنِس مکانس منٛز۔ ییٚلہِ مکانس منٛز دٲخل گژھان، ییٚلہِ کمرس منٛز دٲخل گژھان، یہِ کران أمِس ادب احترام، یہِ دِوان أمِس نوٚو لباس، یہِ دِوان أمِس بچن کھٮ۪ن چٮ۪ن۔ اما ییٚلہِ یہِ خاتوٗن أمِس رٹان، ییٚلہِ خاتوٗن أمۍ سٕنٛدِ مکانس منٛز بیٚہوان، اما کینٛہہ کالا سپدان، أتھۍ رٲژ منٛز ییٚلہِ شامس کینٛہہ دۄہ گژھان، رٲژ منٛز ترٛاوان یہِ آرام۔ یہِ مُسلمان ترٛاوان آرام۔ ییٚلہِ شۄنٛگان نِندرِ منٛز چھُ یہِ خوابس منٛز وٕچھان، جنتٕکۍ محل وٕچھان۔ ییٚلہِ جنتٕکٮ۪ن محلن منٛز وٕچھان، اورٕ یِوان نبی تاجدار صلی اللہ علیہ وسلم۔ عرض کران یہِ مُسلمان، دپان، اے میانہِ محبوبا، اے نبی تاجدار صلی اللہ علیہ وسلم، مےٚ وَن تہٕ از یِم محل کٔمِس خٲطرٕ چھِ تیار کٔرمٕتۍ؟ مےٚ وَن تہٕ یِم محل کٔمِس کِتھۍ چھِ تیار کٔرمٕتۍ؟ دوٚپنس، اے شخصا، یِم محل چھِ تیار کٔرمٕتۍ پروردگارِ عالمیٖنن مُسلمان سٕنٛدِ خٲطرٕ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، بہٕ تہِ چھُس نا مُسلمان۔ دوٚپنس، وَن، مےٚ وَن، ژےٚ کۄس دٔلیٖل چھے مُسلمان آسنٕچ؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، مےٚ نہ حض کانٛہہ دٔلیٖل، بہٕ کۄس دٔلیٖل ہاوے؟ دوٚپنس، اے شخصا، وَن میٲنۍ آلِس، میٲنۍ لۄکٕٹ جگر آیا یی نا دروازس پٮ۪ٹھ؟ کیٛاہ تٔمِس ووٚنُتھ نا ژےٚ مےٚ دِ دٔلیٖل؟ وَن سۄ کیٛاہ دٔلیٖل کری ژےٚ پیش؟ وَن ژےٚ چھےٚ وٕنکیٚس مُسلمان آسنٕچ دٔلیٖل کانٛہہ؟ یہِ گوٚو بیدار، یہِ گوٚو دوان دوان أمِس مجوٗسی سٕنٛدِس گرس منٛز۔ ییٚلہِ مجوٗسی سٕنٛدِس گرس منٛز دستک دیُتُن دروازس، ییٚلہِ أمۍ خوابس منٛز وُچھ، یُس یہِ مجوٗسی اوس، أمِس تہِ اوس خوابس منٛز دیٖدار گوٚمُت نبی تاجدار صلی اللہ علیہ وسلم سُنٛد۔ أمِس کیٛاہ اوسُن؟ أمِس اوسُن ایٖمان کوٚرمُت نصیٖب۔ یہِ اوسُن جنتہٕ کٮ۪ن محلن منٛز، دوٚپنس، چانہِ خٲطرٕ چھِ یِم جنتی محل تیار۔ گژھ، ژےٚ گوٚوُے ایٖمان نصیٖب، چٲنِس سٲرسٕے خاندانس گوٚو ایٖمان نصیٖب۔ ییٚلہِ یہِ مُسلمان ووت، أہنٛدِس دروازس پٮ۪ٹھ ووت، دَکہٕ چھُس دِوان۔ دوٚپنس، اے مجوٗسی، یہِ سید زادی دِن یوٗرۍ۔ بہٕ دِمہٕ أمِس کھٮ۪ن چٮ۪ن، بہٕ دِمہٕ أمِس لباس، کیٛازِ یہِ چھے آلِ رسول۔ دوٚپنس، مےٚ دیُت أمِس، بہٕ کیٛازِ دِمے؟ دوٚپنس، اے مجوٗسی، مےٚ ترٛاوُن ییٚلہٕ، مےٚ وُچھ۔ دپان چھُس، بہٕ چھُس مُسلمان۔ یہِ مُسلمان چھُ دپان، بہٕ چھُس مُسلمان، بہٕ ٹھُکرووُس نبی تاجدار صلی اللہ علیہ وسلمن پننہِ دربار منٛز۔ دوٚپنس، اے مُسلمانو، پننِس پانس مُسلمان ونن والیو، مےٚ تہِ آو ییٚتہِ رٲژ منٛز خوابس منٛز نبی تاجدار صلی اللہ علیہ وسلم۔ وقال لي رسول الله صلى الله عليه وسلم، أنت وأهل بيتك في الجنة۔ نزہت المجالس چھِ گواہ۔ مےٚ ہسا فرموو، بہٕ ہسا کوٚرُس مُسلمان، بنووُس خوابس منٛز نبی تاجدار صلی اللہ علیہ وسلم۔ بہٕ ہسا بنووُس مُسلمان، نبی تاجدار صلی اللہ علیہ وسلمن بنووُس بہٕ خوابس منٛز مُسلمان۔ دوٚپُن، چون ژےٚ ایمان نصیب، پَر کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ تہِ جنتس منٛز، چون سورُے خاندان جنتس منٛز، چون اہلِ خانہٕ جنتس منٛز۔ ہُمۍ مُسلمانن کوٚر نہٕ ادب احترام، کوٚر نہٕ أمِس سید زادی کینٛہہ۔ یا رد کرُن نبی سٕنٛدِ دربار منٛز۔ اور یپٲرۍ اوس یہِ مجوسی، أمۍ کوٚر ادب احترام، أمۍ کوٚر تعظیٖم۔ ادب احترام ووٚنُن بجا ادب کوٚرُن، احترام کوٚرُن أمِس سید زادی، یہِ ترٛوو جنتس منٛز پروردگارِ عالمین سٕنٛدۍ محبوب نبی تاجدار صلی اللہ علیہ وسلم۔ میانیو ٹاٹھیو عزیزو، ہو وقت کیو مُسلمانو، ہو وقت کیو جوانو، وقت کیو ماجو بیٚنیو، یہِ اوس سمرقندٕچ سید زادی، أمِس أمۍ مجوسین کوٚر أمِس عام سید زادی احترام۔ یُس وۄنۍ أمِس گٔے دولت ایمان گٔیَس نصیب، جنت گوٚس نصیب، مُسلمٲنی گٔیَس نصیب۔ وۄنۍ یُس ادب احترام کرِ، خاتوٗنِ جنت، نبی تاجدار صلی اللہ علیہ وسلم سٕنٛدِ لختِ جگرِ یُس محبت کرِ، ادب احترام کرِ، ؤنِو تٔمِس کیٛاہ بدلہٕ دی پروردگارِ عالمین۔ کۄس فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ مشکات شریفس منٛز گواہ، مشکات شریف چھِ گواہ، 568 صفحہ نمبر۔ قال رسول الله صلى الله عليه وسلم: ألا ترضين أن تكوني سيدة نساء أهل الجنة؟ نبی تاجدار صلی اللہ علیہ وسلم فرمو، اے فاطمہ، کیٛاہ ژٕ چھکھ نا اتھ پٮ۪ٹھ خۄش کہِ ژٕ چھکھ تمام جنتی مستوراتن ہُنٛد سردار بنٲوٕکھ ژٕ پروردگارِ عالمینن؟ حضرت جمیع بن عمیر رضی اللہ تعالیٰ عنہ، حضرت ام المومنین سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا عرض کوٚرُن، أي الناس كان أحب إلى رسول الله صلى الله عليه وسلم، کہِ رسول تاجدار صلی اللہ علیہ وسلم کُس اوس ساروی کھۄتہٕ محبوب؟ قالت فاطمة، فقيل من الرجال، قالت زوجها۔ مشکات 570 صفحہ نمبر۔ کہِ رسول پاک صلی اللہ علیہ وسلم کُس اوس ساروی کھۄتہٕ محبوب؟ اور فرمووُن فاطمۃ الزہرا رضی، فرمو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کہِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ پتہٕ آو عرض کرنہٕ، مردن منٛز کُس اوس؟ فرمو عائشہ فرماوان، اِہُنٛد شوہر یعنی حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما فرماوان، أن النبي صلى الله تعالى عليه وسلم كان إذا سافر كان آخر الناس عهدا به فاطمة، وإذا قدم من سفر كانت أول الناس به عهدا فاطمة۔ حضرت عبداللہ بن عمر رضی اللہ عنہما فرماوان کہِ نبی کریم صلی اللہ علیہ وسلم ییٚلہِ سفرس ٲسۍ نیران، تمام ٲخری ٲسۍ، تمامن ٲخر ٲسۍ دِوان، ٲخرس منٛز ٲسۍ ملاقات دِوان حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اور ییٚلہِ واپس ٲسۍ یِوان، گۄڈٕنیُک ملاقات ٲسۍ کران فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سۭتۍ۔ ام المومنین حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان کہ حضرت سیدہ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا وۄتھنس منٛز، بیہنس منٛز، پرٛٮ۪تھ کُنہِ چیٖزس منٛز اوس عاداتن، اطوارن منٛز، حسنِ کردارس تہٕ گفتارس منٛز ساروی کھۄتہٕ زیادٕ حضور علیہ الصلوۃ والسلام سُنٛد مشابہ تھاوان۔ یعنی یِتھ پٲٹھۍ زن نبی کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛز خصلت ٲس، تِہنٛدۍ عادات ٲسۍ، تِہُنٛد قول اوس، تِہُنٛد فعل اوس، تِہُنٛد وۄتھُن بِہُن اوس، تِہُنٛد کھیوٚن چیوٚن اوس، تی اوس تِمے اطوار تہٕ عادات، تِمے خصلت آسہٕ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔